حي على الفلاح. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ دوستا اکھ چھُ مےٚ ویٖڈیو اکھ سوزان اور سۭتۍ چھُ سوال سوزان اتھ سۭتۍ۔ أمِس چھُس بہٕ اتھ پٮ۪ٹھ سٮ۪ٹھاہ مُبارک کران۔ یہِ اصل کتھ، مُسلمانس گژھِ یِہوٚے وتیٖرٕ آسُن، أکِس ہیٚچھن وٲلِس گژھِ یہِ وتیٖرٕ آسُن۔ اگر کُنہِ چیٖزس مُتعلق تحقیٖق آسہِ کرٕنۍ، کٲنٛسہِ آسہِ نہٕ پتہ پانس کینٛہہ، سُہ کرِ علماء کرام۔ یہِ چھُ قرآن مجیدن یہِ ووٚنمُت، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" لہذا کٔرِتھ پرٛژھان ٲسِو اہلِ، یہِ ہسا یہِ علماء کرامن ٲسِو پرٛژھان۔ یہِ چھُنہٕ ضروٗری مے پرٛژھِو تُہۍ یِم سوال، یَتھ کٔشیٖرِ اندر چھِ بٔڑۍ بٔڑۍ علماء کرام۔ اگر کانٛہہ بیان کرِ، کانٛہہ رِوایت کرِ، تہٕ تَمہِ ساتہٕ گژھِ تَتھ تحقیٖق کرٕنۍ، یعنی یہِ رِوایت چھا صحیح یا یہِ رِوایت چھا غیر صحیح۔ تہٕ یِم چھِ اکھ ویٖڈیو اکھ سوزان، عبدالرشید داوودی صٲب چھِ کتہِ تام بیان کران، اتھ اندر چھِ یِم علامہ جلال الدین سیوطی سٕنٛز یۄس کِتاب چھِ الخصائص الکبریٰ، اتھ پٮ۪ٹھ چھِ یِم اکھ رِوایت اکھ، یہِ ہسا یہِ کوٹ کٔرِتھ عوام الناسس بیان کران۔ اصل چھِ یہِ تاریخ دمشقس اندر یہِ رِوایت ابن عساکر نقل کٔرمٕژ، تمہِ پٮ۪ٹھ چھُ جلال الدین سیوطین یہِ پننہِ کِتابہِ اندر نقل کٔرمٕژ۔ تہٕ بہرحال یۄس یہِ رِوایت چھِ، امہِ رِوایتٕچ حقیٖقت کیٛاہ چھِ، سۄ کرو أسۍ بیان، مگر گۄڈٕ بوٗزِو تُہۍ اتھ ویٖڈیوس اندر عبدالرشید داوودی صٲب کِتھ پٲٹھۍ چھِ یہِ رِوایت بیان کران۔ ابو بکر صدیق رضی اللہ عنہ سُنٛد ناو چھُ تۄہہِ سٲری زانان۔ آ، بے شک، سبحان اللہ۔ شاہ ولایت علی المرتضیٰ۔ وٕچھِو یاران کیُتھ اوس۔ سبحان اللہ۔ سٲری ؤنِو سبحان اللہ۔ سبحان اللہ۔ یاران کیُتھ اوس ابو بکر صدیق شاہ ولایت۔ دوٚپُن، علی، تِموٕے اَتھو دیٖزِ مےٚ غسل، یِمو اَتھو نبی پاکس۔ سبحان اللہ۔ دوٚپنس، جنازٕ پرنہٕ پتہٕ نیٖزِ مےٚ روضہ پاکس نِش۔ مےٚ تھٲیزِ روضہ پاکس نیٚبرٕ کنہِ۔ ژٕ کٔرۍزِ گۄڈٕ نبیَس سلام۔ پتہٕ دٔپزٮ۪س، یہِ چھُے منٛگان اجازت، اَسہِ چھا اندر اژنُک اجازت؟ سبحان اللہ۔ ابو بکر أنٛدرٕ کنہِ دفن کرنس چھا اَسہِ اجازت؟ ؤنِو میانیو عزیزو، شاہ ولایتی ہوٚت ما اوس اتٮ۪س؟ سٲری صحابو پوٚر ابو بکر صدیقس جنازٕ۔ بے شک۔ بولو۔ ہزارہا صحابہ کرام ٲسیا صدیق اکبر سٕنٛدِس جنازس سۭتۍ سۭتۍ کِنہٕ کِہیٖنۍ نہٕ؟ بے شک۔ یہِ کتہِ آو تھاونہٕ وۄنۍ روضہ پاکس نیٚبرٕ کنہِ؟ دوٚپنس، علی رضی اللہ عنہ، اجازت مٔنٛگزِ نبیَس، دٔپزٮ۪س، یہِ چھُے منٛگان۔ شاہ ولایت ووت یورٕ، دوٚپُن، میانہِ ابو بکر، چونکہ حضوٗرن چھُ بظٲہِر پردٕ کوٚرمُت وۄنۍ، مگر وۄنۍ اگر أسۍ اجازت منٛگو، اَسہِ کتہِ لگہِ پتہ ژےٚ میلیووُے اجازت؟ بے شک، سبحان اللہ۔ نِشٲنی آسٕنۍ، اَسہِ گژھِ کیٛاہ؟ دوٚپُن، علی، یُتھُے ژٕ آلو کرکھ، اگر روضہ پاکُک دروازٕ پانے یلہٕ گوٚو۔ سبحان اللہ۔ اگر روضہ پاکُک دروازٕ ترٛاوُن گژھِ نہٕ اَتھ کانٛہہ بظٲہِر، یہِ گژھِ گژھُن پانے یلہٕ۔ علامہ فخر الدین رازی رحمۃ اللہ علیہ تہِ چھُ اَنان یہِ روایت پننہِ کتاب تفسیر کبیرس اندر، اور علامہ جلال الدین سیوطی رحمۃ اللہ علیہ تہِ چھُ اَنان الخصائص الکبریٰ اندر۔ دپان ییٚلہِ دروازٕ، سٲری نے چھِ وَننی، آلو کٔمِس کٔرۍ دِ؟ کیٛاہ ؤنۍ دٮ۪س؟ یہِ چھُے۔ تۄہہِ وٕچھوٕ محترم عبدالرشید داوودی صٲب کِتھ پٲٹھۍ چھِ اتھ روایتس بیان کران۔ بہرحال، یِہُنٛد طرزِ بیان کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ، تتھ سۭتۍ چھُنہٕ اَسہِ غرض کینٛہہ۔ اصل چھِ تحقیٖق روایتٕچ، یہِ روایت چھا صحیح یا یہِ روایت چھا غیر صحیح۔ اتھ سلسلس اندر کرو أسۍ یِہوٚے چیٖز بیان کہِ یہِ روایت چھِ غیر صحیح، کیازِ اتھ کتابہِ اندر ییٚمیُک یِمو حوالہٕ پانہٕ دیُت، الخصائص الکبریٰ، تہٕ أسۍ وٕچھو اَمہِ کُے حوالہٕ، تہٕ گۄڈٕ وٕچھِو تُہۍ یہِ حوالہٕ اتھ اندر امہِ روایتٕچ حقیٖقت کیٛاہ چھِ، پتہٕ کرو انشاءاللہ بیٚیہِ کینٛہہ تَتھ۔ وٕچھِو حظ، یہِ چھِ الخصائص الکبریٰ، یِہوٚے کِتاب، یِہُنٛد یہِ اَمیُک حوالہٕ دِوان چھِ، جلد چھُ یہِ دوٚیِم، علامہ جلال الدین سیوطی، ترتیٖب تہٕ تدویٖن چھِ مولانا عبدالاحد قادری، اِہِنٛدے مکتب پٮ۪ٹھ چھِ یہِ چھپیمٕژ کِتاب، تہٕ اَمہِ کِسٕے صفہٕ نمبر 560 پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ گژھان چھِ، صفہٕ نمبر 560 پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ گژھان چھِ، یہِ گوٚو 565، یہِ چھُ 560 صفہٕ نمبر، 560 صفہٕ نمبر چھُ یہِ کہِ، یہِ چھِ یہِ روایت، تُہۍ وٕچھُن آرام سان یہِ روایت، یہِ چھِ یہِ روایت چھِ یہِ کہِ حضرت علی المرتضیٰ سے روایت ہے، انہوں نے فرمایا، جب حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ کی رحلت کا وقت آیا تو انہوں نے مجھے اپنے سرہانے بٹھا کر مجھ سے فرمایا، اے علی رضی اللہ تعالیٰ عنہ، جب میں سو جاؤں، یعنی ییٚلہِ بہٕ وفات کرٕ، تو مجھے ان ہاتھوں سے غسل دینا جس سے تم نے حضور نبی کریم صلی اللہ علیہ وسلم کو غسل دیا۔ یعنی یِہوٚے روایت یُس مولانا صٲب بیان چھِ کران۔ اَمہِ پتہٕ چھُنہ یہِ ییٚتھٮ۪ن حضرت علی المرتضیٰ رضی اللہ تعالیٰ نے فرمایا، چنانچہ آپ کو غسل دیا گیا اور کفن پہنایا گیا اور سب سے پہلے میں نے دروازے تک پہنچنے میں عجلت کی اور عرض کیا، یا رسول اللہ صلی اللہ علیہ وسلم، چھُنہ یَتھ منٛز یہِ صاحب وَنان کہِ تٔمِس ؤنۍزیو تَمہِ ساتہٕ اجازت چھا، یہ ابو بکر حاضر ہے اور اجازت چاہتے ہیں۔ پھر میں نے دیکھا کہ دروازہ کھل گیا اور کسی کہنے والے نے کہا، حبیب کو اس کے حبیب کے پاس لے آؤ، کیونکہ حبیب حبیب کا مشتاق ہے۔ یہِ چھُ یہِ صاحب روایت کران، مگر وٕچھِو، یہِ چھِ امام جلال الدین سیوطیَن أنمٕژ تاریخ دمشق پٮ۪ٹھ یہِ روایت ابن عساکرس نِش۔ وٕچھِو، أمۍ چھُ اَوَے ابن عساکر سُنٛد ییٚتھَن، یہِ ہسا یہِ، بیان کوٚرمُت، یعنی یہِ چھُ امام جلال الدین سیوطی پانہٕ لیکھان، ابن عساکر نے کہا یہ حدیث منکر ہے، یہِ حدیث ہسا چھِ منکر روایت، چونکہ اس کے اسناد میں ابو الطاہر موسیٰ بن محمد بن عطا مقدسی کذاب ہے۔ یعنی یُس یہِ راوی چھُ، ابو الطاہر موسیٰ بن محمد بن عطا مقدسی، یہِ ہسا چھُ کذاب، یہِ چھُ اپزیور، یعنی اپزیرۍ چھِ یہِ روایت کٔرمٕژ، یہِ ہسا چھُ کذاب۔ اس نے عبد الجلیل مری، یعنی ییٚمۍ راویَن چھِ یہِ روایت کتہِ کٔرمٕژ روایت؟ اس نے عبد الجلیل مری سے روایت کی اور وہ مجہول ہے۔ یعنی ییٚمۍ چھِ کٔرمٕژ ییٚمِس نِش روایت، یہِ ہسا چھُ مجہوٗل۔ اکھ چھُ یہِ پانہٕ کذاب، بیٚیہِ چھُ کذاب راوی کران روایت کٔمِس نِش؟ مجہوٗل روایتس سۭتۍ۔ لہذا وٕچھِو تُہۍ یہِ، یہِ چھُنہ لیکھِتھ، أمۍ چھُ تھوٚمُت ابن عساکر سُنٛد ییٚتھن یہِ لیکھِتھ کہِ یہِ ہسا چھُ ابن عساکر فرماوان، یعنی جلال الدین سیوطی سُنٛد تہِ چھُ یِہوٚے موقف کہِ یہِ ہسا چھِ منکر روایت، کیازِ اتھ منٛز ہسا چھُ اکھ راوی کذاب، بیٛاکھ راوی ہسا چھُ اتھ منٛز مجہوٗل۔ تہٕ یہِ چھِ روایتٕچ حقیٖقت، یِم یِم صاحب بیان کران چھِ۔ تۄہہِ وٕچھِو اتھ روایتس اندر، یہِ ہسا یہِ ابن عساکر سُنٛد تہِ تہٕ علامہ جلال الدین سیوطی سُنٛد تہِ وٕچھِو تۄہہِ موقف کیٛاہ چھُ اتھ اندر، کہِ یُس یہِ ابو طاہر چھُ، یہِ ہسا چھُ اصل کذاب، اپزور ہسا چھُ یہِ، یہِ چھُ أکِس مجہوٗل راویس پٮ۪ٹھ روایت کران، لہذا یہِ روایت چھِ مردوٗد، ناقابل قبوٗل یہِ روایت۔ اصل کتھ، ابن حجر عسقلانی تہِ چھُ أمِس راویس ابو طاہرس متعلق یہِ ہسا یہِ لسان المیزانس اندر ونان کہِ یہِ ہسا چھُ کذاب۔ وٕچھِو، تُہۍ چھِو واضح کینٛہہ مُسلمان چھِ آسان ونان کہِ نہ حظ، اتحاد اتفاقس اندر ہسا گژھِ مُسلمان روزٕنۍ، أسۍ نہ سا گژھن أکِس اکھ طعن و تشنیع کرٕنۍ کینٛہہ۔ تہٕ یہِ چھِ صحیح کتھ، اتحاد تہٕ اتفاقٕچ چھِ مُسلمانن ضروٗرت، مگر بہٕ کرٕ تۄہہِ نصیحت اتھ سلسلس اندر، اتحاد تہٕ اتفاق چھُ کامن تھنگن اندر گژھان۔ اگر مختلف راے آسہِ، یعنی اکھ مُسلمان کرِ پنُن اکھ عقیدٕ بیان، بیٛاکھ مُسلمان کرِ پنُن بیٛاکھ عقیدٕ بیان، تہٕ امہِ سۭتۍ کتہِ گژھِ اتحاد؟ اتحادس وٕچھِو، بہٕ دِمہٕ تۄہہِ مثال، اسہِ چھُ قرآن اکھ، اسہِ چھُ رسول اللہ صلی اللہ علیہ وسلم اکھ، اسہِ چھُ کعبہ اکھ، اسہِ چھُ مدینہ اکھ۔ اگر یِمن ژورن چیٖزن سۭتۍ کانٛہہ چھیڑ خٲنی کرِ دُنیاہس اندر، تمہِ ساتہٕ چھا أسۍ مسلکن منٛز روزان؟ تمہِ ساتہٕ چھِ أسۍ سٲری اِکوَٹہٕ آسان، کیازِ یہِ چھُ اَسہِ کامن تھنگ۔ لہذا اتحاد یُس گژھان چھُ، سُہ چھُ گژھان، یہِ ہسا یہِ، أکِس کامن تھنگس پٮ۪ٹھ۔ تمہِ ساتہٕ چھِنہٕ أسۍ مسلکن اندر، تمہِ ساتہٕ چھِ أسۍ سٲری مُسلمان اِکوَٹہٕ آسان۔ بہرحال، تُہۍ چھِو بعضے ونان کہِ یہِ ہسا کٲنٛسہِ، یہِ ہسا یہِ نہ سا چھُ ٹھیٖک کرُن کینٛہہ۔ وٕچھِو، یہِ چھُ، اگر ابن حجر عسقلانی کٲنٛسہِ راویس ونہِ کذاب، کذاب کیٛاہ گوٚو؟ اپزیور۔ اگر ابن عساکر ونہِ یہِ ہسا چھُ راوی، یہِ ہسا چھُ کذاب۔ اگر جلال الدین سیوطی ونہِ یہِ ہسا چھُ کذاب۔ حالانکہ یُس أسۍ جرح و تعدیل چھِ پران، جرحس اندر چھِ واریاہ جرح تِم تہِ یِم کُنہِ راویس متعلق، ابن حجر عسقلانی چھُ کٲنٛسہِ راویس ونان یہِ ہسا چھُ زندیق، یہِ ہسا چھُ بدعتی۔ یِم الفاظ کیازِ کٔرۍ یِمو استعمال راوین متعلق؟ کیٛاہ؟ تاکہِ أکِس مُسلمانس گژھِ پہچان کہِ صحیح روایت کیٛاہ چھِ تہٕ مقبوٗل روایت کیٛاہ چھِ، غیر مقبوٗل کیٛاہ چھِ، مردوٗد روایت کیٛاہ چھِ۔ گوٚو، یہِ چھُنہٕ دیٖنس اندر چھِنہٕ یِم چیٖز، چھِنہٕ کُنہِ کانٛہہ تحقیٖر یِوان کرنہٕ کینٛہہ، بلکہِ امہِ سۭتۍ چھُ دیٖنٕچ صحیح پہچان گژھان۔ امہِ سۭتۍ چھُ تۄہہِ، ییٚمہِ ساتہٕ أسۍ یِہے روایت چھِ وٕچھان، یہِ چھِ منکر روایت۔ یہِ چھِ منکر روایت، کیازِ تۄہہِ وٕچھِو جلال الدین سیوطی چھِ اتھ ابن عساکر سٕنٛدِ حوالہٕ سیوٚد، یہِ ہسا چھُ منکر روایت۔ اور ییٚمہِ ساتہٕ أسۍ منکر روایت، سُہ کتھ چھِ أسۍ ونان؟ مردوٗد حدیثن ہٕنٛدۍ اقسام ییٚمہِ ساتہٕ أسۍ پران چھِ، یعنی تِم حدیث یِم ناقابل قبوٗل چھِ، تِمن اندر چھُ اکھ چیٖز یِوان، راوی میں عیب، یعنی راویس اندر عیب۔ راویس اندر چھُ عیب آسان دۄیہِ قٕسمہٕ، یُس حدیث روایت چھُ کران، أمِس منٛز چھُ عیب آسان دۄیہِ قٕسمہٕ، یا آسہِ عدالتس اندر، أمۍ سٕنٛدِس عادل آسنس اندر، یا آسہِ ضبطس اندر۔ اور یِم چھِ پانٛژھ تہٕ پانٛژھ 10 عیب آسان أکِس راویس اندر۔ اور ییٚلہِ یِم 10 عیب چھِ رلان، اسباب الجرح، یعنی سبب جرحٕکۍ، یتھ بِناہس پٮ۪ٹھ أمِس راویس پٮ۪ٹھ پتہٕ جرح چھِ یِوان کرنہٕ۔ جرحُن چھُ عربیس اندر ونان تتھ، یُس کانٛہہ چیٖز زخمی کرون أسۍ۔ یعنی اگر محدث کٲنٛسہِ جرح کرِ، أمِس ونہِ بدعتی، أمِس ونہِ زندیق، أمِس ونہِ کذاب، یہِ چھُ أمِس جرح کران، زخمی کران، عیب دار بناوان۔ کیازِ چھُس عیب دار بناوان؟ تاکہِ عوام الناسس ترِ فکرِ کہِ یہِ نسا چھُ، أمۍ سٕنٛز روایت نسا چھِ صحیح کینٛہہ۔ یہِ چھُ محدثین کرامن ہُنٛد طریٖقہ کار۔ اور وۄنۍ چھُو تُہۍ ونان، نہ حظ، سوشل میڈیاہس پٮ۪ٹھ کیازِ کرو؟ وٕچھِو، اصوٗلِ دعوتس اندر ییٚمہِ ساتہٕ أسۍ وٕچھو، اصوٗلِ دعوتس اندر چھُ اکھ چیٖز یِوان بیان کرنہٕ کہِ دیٖن کہِ دعوت خٲطرٕ، لُکن تام صحیح دیٖن واتناونہٕ خٲطرٕ، اگر کٲنٛسہِ شخصن کانٛہہ روایت ؤنۍ، اگر یہِ روایت صحیح آسہِ نہٕ، یِتھ پٲٹھۍ یہِ روایت، یہِ چھِ منکر روایت، اگر یہِ روایت منکر چھِ، اگر کٲنٛسہِ سوال پرٛژھ اتھ مُتعلق، یہِ چھا صحیح یا غلط چھا، اگر وۄنۍ یہِ کٲنٛسہِ پتہ چھُ، پتہٕ یہِ کھٔٹِتھ تھایہِ، أمِس رٹہِ کایناتُک پروردگار۔ أمِس چھُ یہِ بیان کرُن اور امہِ خٲطرٕ چھِ أمِس اصوٗلِ دعوتس اندر امِکۍ اسباب اختیار کرٕنۍ، ہر زمان کہِ لحاظ، یعنی دیٖن کہِ ترویج تہٕ دیٖن کہِ بُلندی خٲطرٕ چھِ ہر زمانس اندر اسباب اختیار کرٕنۍ، اور تِمن اسبابن اندر چھُ ساروی کھۄتہٕ بوٚڑ سبب وٕنکیٚس سوشل میڈیا، پرنٹ میڈیا، کیازِ اتھ سۭتۍ چھِ لُکھ زیادٕ وابستہٕ وٕنکیٚس۔ لہذا یِم چیٖز چھِنہٕ، یہِ ہسا یہِ، کُنہِ قٕسمُک کانٛہہ غلط چیٖز چھُنہٕ یہِ کینٛہہ، بلکہِ یِم چیٖز چھِ صحیح۔ تہٕ یِمو سۭتۍ چھِ أکِس مُسلمانَس صحیح دیٖن واتان۔ ییٚمہِ ساتہٕ تہِ کُنہِ قٕسمٕچ کانٛہہ، میانہِ طرفہٕ تۄہہِ نصیحت یِہے، ییٚمہِ ساتہٕ تہِ کُنہِ قٕسمٕچ کانٛہہ خبر آسہِ تۄہہِ نِش واتان، کانٛہہ آسہِ کانٛہہ حدیث بیان کران، واقعہ آسہِ بیان کران، اتھ گژھِ سند وٕچھِنۍ، کیازِ سانٮ۪ن اسلافن ہُنٛد یُس طریٖقہ کار اوس۔ ٲخری کتھ ونہٕ بہٕ ییٚمہِ حوالہٕ، عبداللہ ابن مبارک چھِ فرماوان، "الاسناد عندی من الدین"، سند چھُ مےٚ نِش دیٖن۔ "ولولا الاسناد"، اگر نہٕ سند آسہِ، "لقال من شاء ما شاء"، ییٚمِس یہِ خۄش گژھِ سُہ تہِ ونہِ ہے، اگر نہٕ اسلامس اندر سند آسہِ۔ گوٚو سندِ ورٲے ییٚمِس یہِ خۄش چھُ گژھان سُہ چھُ تہِ ونان، مگر "وإذا قیل لہ من حدثک"، ییٚلہِ تٔمِس یِوان وننہٕ چھُنہ یِوان، "من حدثک"، وَن سا ژےٚ کٔمۍ ووٚنُے یہِ حدیث، یعنی اَمِچ سند دِ، "بقی"، سُہ چھُ گژھان روٗزِتھ، کیازِ تٔمِس چھَنہ سند آسان دِنۍ۔ لہذا بلا سند اگر کانٛہہ کتھ ونان آسہِ، پتہٕ آسہِ دپان، بعضے چھِ کینٛہہ ونان، نہ حظ، فلٲنی کِتابہِ اندر چھُنہ یہِ واقعہ، فلٲنۍ کِتابہِ منٛز چھُ لیکھِتھ، فلٲنۍ چھِ لیٖچھمٕژ کِتاب۔ کِتاب چھِ کرورٕ بزٕ، اربہٕ بزٕ کِتاب چھُ دُنیاہس اندر وٕنکیٚس۔ اصل کتھ چھِ سند چھِ اتھ روایتس۔ اور اگر سند چھِ، پتہٕ تتھ سندس اندر پٮ۪ٹھ محدثین کرامن ہُنٛد کیٛاہ موقف چھُ، اَمِکۍ یِم راویانِ حدیث چھِ، تِمن پٮ۪ٹھ کۄس تحقیق چھِ گٔمٕژ اور تتھ تحقیق کِس بُنیادس پٮ۪ٹھ یہِ روایت چھِ کیٛاہ۔ یہِ چھِ سانہِ دیٖنٕچ پہچان۔ یہِ نہٕ سیوٚدُے تُلو یہِ ہسا یہِ کِتابہ، تَمہِ پٮ۪ٹھ پرو یہِ ہسا یہِ کانٛہہ من گھڑت دلیٖلہ، نہ حظ، پتہٕ چھِ کِتابہِ اندر ہسا چھِ یہِ کِتاب۔ لہذا کٔرِتھ یِم چیٖز، کِتابہِ اندر ہسا چھُ یہِ واقعہ، یِم چیٖز چھِنہٕ قابلِ قبوٗل آسان اسلامس اندر کینٛہہ، بلکہِ تتھ گژھِ سند آسٕنۍ، تتھ گژھِ شاہد آسٕنۍ، تتھ گژھن گواہ آسٕنۍ۔ اگر سُہ واقعہ سپدیومُت چھُ تہٕ سُہ گژھِ بسند صحیح آسُن۔ تہٕ یی چھُ سانہِ اسلامُک یہِ ہسا یہِ طریٖقہ کار۔ تہٕ بہرحال یہِ ویٖڈیو شیئر کرُن، عوام الناسس تام واتناوُن، یہِ چھُ اکھ ذِمہٕ دٲری آسان۔ وآخر دعوانا أن الحمد لله۔